ओम नमो नारायणाय। गीता माता की जय। श्रीमद् भगवत गीता जी हिंदी यत ज्ञान प्रसंग मंस छे सिंचन पंद्रही में अजय मंस त्रिश्लोक पर ऐसी आवश्य सूर्य श्लोक पर भगवान नमोम त्रेम श्लोक मंस जी असंग रूपी दृढ़ शस्त्र वैराग्य रूपी दृढ़ शस्त्र सहित हिचुम तो ये संसार रूपी वृक्ष सटित। सूर्य में इसमें वो भगवान क्या चुन तो करे तथा पदम तहत परिमार्गितव्यम यस्मिन् गताः ननि वर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्येयता प्रवृहति प्रसृता पुराणी। सूर्य शुरू पंद्रह में आ जाए मंस भी कर उचार तथा पदम तहत परिमार्गितव्यम यस्मिन् गताः ननि वर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्येयता प्रवृहति प्रसरता पुराणी। अमि श्लोकुक अर्थ छु भगवान वनन के अमि पत उसके पश्चात ये तमि पत यम सात तो ये वैराग्य रूपी शस्त्र सहित संसार वृक्ष छेद करे तमि पत तथ परम पद परमेश्वरस ठीक ठाक पठ सरिहुन सु यथ मज गणित पुरुष बे दुबारा वापस संसारस में छन यवन की तो यमि परमेश्वरन सत यथ पुरातन संसार वृक्षिच प्रवृत्ति तो विस्तारस प्राप्त गुण तस आज पुरुष नारायणस छुस बु शरण जित कन करू दृढ़ निश्चय तो परमेश्वरस सुंद मनन तो नीति अजासन पज करुन रोज प्रथम बड़ सुंदर श्लोक जान प्रेरणा यथ मज उपदेश तथा पदम तत्पर परिमार्गितव्यम यस्मिन् गता न निवर्तन्ति भूयः सो परम पद क्या छु तो तमिक सारुन क्या छु यत अजाय हिंदिस गोड़नी के श्लोक मज यत जन वनन चीवन ऊर्दम सदही में अजाय हिंदिस चतुही में श्लोक मज यत माम पद सहित तो सतहवी में श्लोक मज अहम पद सहित आव वनन अन्यान्य स्थलन मज यत जन परम पद अवि पद परम गति परम धाम नाम सत आवन तथ्य परम पद के नाव सत आमुत वन
سُہ سرو شکتی مان سروادار پرمیشورس پراپت کرنچ اچھا سۭتۍ بار بار تم سند گن پرباو سہت سروپک منن تو نیتی ادیاسن کرن انسندان کرت روزن یہوئی گو تس پرم پدس سارن تم سنز کھوج کرن ابپرائے چھ یہ کہ تریم شلوکس مز یہ وننا آو ودھیان کے انسار ویویک پوروک ویراگی سیت سنسار سیت سروتھا اپرت گخن منشس تس پرم پد پرمیشورس پراپتی خطر منن نیتی ادیاسن سیت تم سند انساندان کرن تم سند کھوج کرن سوئی گو یہ بھگوان سن ونن کی پری مارگ تیم تتا پدم پری مارگ تیم گو ٹھیک ٹھاک پر تم سن کھوج کر یسمن گتا نہ نورتن تی بوجا یسمن گتا گو یت مز گمت پورش چھ واپس چھن پت نورتن تی نہ دوبارہ واپس چھن یون پت کی زمان سن یت مز گمت منش سنسارس مز چھن واپس یون امیک باو کیا چھ ات مز بھگوان یہ ونن کہ پرم پدک انسندان کرنے خطر پرم پدس کھوج کرنے خطر آمت ونن سو پرم پد چھس بئی بھگوان ونن سو چھس بئی ابپرائے چھ یہ کہ یس سرو شکتی مان سروادار سارن ہن دارن پوشن کرن وول پرشوتمس پراپت گسن پت منش چھن واپس ہیکن لوٹت کیں یور سنسارس مز ارثات جنم مرن چھن تس پت تس پرمیشورس چھ یتنس پرم پد کی ناو سیت آمت ونن پرم پد آو تس ونن جیو چھ پرماتما سند انش سنسارس ست سمبند مانتھ سہ ات انشی پرماتما سند نیت سمبند مشت گھن تمس تو کھوج کرن تس پرماتما کھوج چھ تم سنز کرن ثارن سوئی یم سند استتو گوڑ پیٹھے آسی شروع پیٹھے آسی پرماتما چھ انادی تو سروتر پری پورن اتا تم چھ یتنسن کھوج کرنک مطلب چھن یہ کہ کن سادھن وشیش کے ذریعے پرماتما ثارن تن بلکہ جس پرماتما سدا پیٹھ پنن چھ پانس مز ونکینس تہ تم سند آشرے رٹن چھ تم سنز کھوج سی گئی کھوج سادکس چھ سادن بجن کرن سٹھا آوشک کیاز تات برابر چھن دویم کان اتم کان کام پرماتما کرپائی سیت چھ یہ سوری سمبو سبد سادکس سندس انتہ کرنس منچ اک دڑ دھارنا بنن یت کن ادیوگ کرنے سیت پرشارت کرنے سیت محنت کرنے سیت سنسارک پدارت چیس میلن یتھے کن چھ سادھنا کرنے سیت انتا کرن شد گسن تو پرماتما میلن تم سنس پراپتی گسن ارجن تہ یہ پور اپدیش بوجھت پت انتس مز یہ کت ون سمرت لبدوا ارثات مہس کر سمرتی پراپت
سمرتی کر مے وین پراپت سچ چھ پت یہے کتھ ونان اس لیے چھ یتن سن پرشن کہ یم سن سیت یہ پرانی پرورتی ہند وستار چھ تمیک کیا ابھپرائے ات من باو یہ بھگوان ون کہ یمس آدی پورش پرمیشر سن سیت یہ سنسار ورخشچ انادی پرمپرا چلن سنسار اس بنو تم بھگوان یہ کتہ پہ بنو تم کوتا کال گو ات کوتا پکی یہ امیک آدی انت کہین تہ انادی پرمپرا یم سیت یس پت وت وز پکن یم سیت یہ اتپن گچھت وستارس پراپت چھ گمس تت شرن گرہن کرن سیت چھ صدا خطر یہ سنسار روپی ورکشک سمبند چھوٹن تا آدی پرش پرماتما سنس پراپتی یس سوی چھ یکنس بھگوان ونن اتمز سلوکس مز تتا پدم تت پر مارگ تویم یسمن گتا ننی ورتن تے بویا تمیو چادیم پرشم پرپدی یتا پرورتا پرستا پرانی پرانی کو پراتن پرسرتا گو وستارس پراپت گمت تم تا آدیم یم دونوی پدو سہیت چھ پرشم پدک واچک تام تا آدیم چھ یمن دونونی پدن سہیت پرشم پد تم پرشوتم بھگوان سند واچک یم سند ورنن تات تا پدم سیت آو کرن یم سند مایا شکتی سیت یہ واری چرکالین سنسار ورخش جسن واریہ کال پیٹھ یہ سنسار ورخش اتپتی تو اس وستار امی پھیلے مت یوتا بوڑ امی ورخش پھیلاو چھ گمت پرپدی پرپدیو ارت چھ کہ بس چھس تمس شرن بھگوانس یم سند سیت یہ پھیلاو چھ گمت ات پرپدی گو بہ چھس شرن تس مز تمس چھس بہ نمن کرن تمس چھس بہ تامیو چادیم پرشم پرپدی اس لیے چھ یمک پریوگ کرت بھگوان یہ کت ون کہ تس پرم پد سوروپ پرمیشور سند کھوج کرن تم سند آشرے گرہن کرن سی گئی کھوج کرن تم سند بیئی نکنسی ہند آشرے گرہن کرن ساری کوئی باقی سنسار سوری تراؤن آشرے کیول بھگوان سند آشرے رٹن سی چھ پوز ابھپرائے چھ یہ کہ پانس اندر ذرا سا ابھیمان چھن دین ین ہر پرکار چھ انن آشچری پورک اک پرمیشوری پورن وشواس تمس پیٹھ کرت تم سنسی بھروسس پیٹھ تمس پیٹھ نربھر کرن تم سنسی بھروسس پیٹھ ہر پرکار تم سند انسندان کرت روزن ارتھات کھوج کرت روزن امس گچھ صرف جیوس پرماتما پراپتی ہند ایک ماتر شرن آسن بس پاک بھگوت پراپتی گھس میں گھن یہ امس کیول بس اے تتہ یتہ پرورتی پرسرتہ پرانی سمپورن سرشتی ہند رچیتا چھ اک پرماتما سوئی چھ یت سنسار کس آشرے سنسار آشرے تہ تو پرکاشک تہ منشس یوت رس کی یہ برہم وش سنسارک پدارتھن مز سوکھس وچھن سنسار کس طرفس آکرشت گھن تو سنسار کے رچیتا پرماتما مشران پرماتما سند بنومت یہ سنسار چھو
ییل سو یوتا پری لگن چھو امس خوش لگن چھو آکرشت چھو گسن تو سنسار کو رچیتا اس یہ بناون وول چھو پرماتما سو کوتا خوش گوس لگن سو کوتا گسن آکرشت تمس پیٹ انسان تمس پیٹ کوتا گوس مان لگن اسی لیے چھو منش اجان وش تس آکرشنس مز پرماتما سو کارن نمائن سنسار سی کارن مانن تو تتھ مز پھسن لہذا چھ بھگوان ونان اتنس تمیو چاجم پرشم پرپدی یس آدی آسی مگر یس سارنی ہند آدی آسی تس آدی پرش پرماتما سند آشرے ارتھات سہر پز پرماتما بغیر ان کا آشرے چھن ٹکن وو کی دم کا اس آشرے باسن اس سہر سن واستوک سہر آسن سچ آشرے یہ رٹن ول سند ناش پتن کرن یت کن سمندرس من کا ویکتی اگر گچھ تم سند خاطر مگرمچھ سند آشرے یت مرتیو روپی سنسار ساگرس تچھو ساری آشرے مگرمچھ کی آشرے پٹھی اس لیے منشس وناشی سنسار آشرے نہ رٹن اوناشی پرماتما سند آشرے پہ تمس رٹن یہ بھگوان سن فرمان یل صادق پن پور بل لگاونس پہ دوشن دور کرنس من سفل گسن تمہ سات پن بل ست سوتہ نراش گسن یہ بل کت گو مے کیاز ات مز سفلتا مل ٹھیک چھ یتس سمیس پہ اگر سہ پن بل ست سروتھا نراش گھت ایک ماتر بھگوان سند آشرے رٹان تو بھگوان سن کرپا شکتی سیت تم سند دوش نشچت روپ سان نشت گسن اور بھگوت پراپتی تمس گسن بھگوت پراپتی اس لیے صادقس بھگوت پراپتی سی کبھی کن سات تمس نراش گسن بھگوان شرن گسن سیت تم سنز کرپائے سیت وگنن ہند ناش تو بھگوت پراپتی دونون ہز سدھی گسن بی ات مز ونان یہ تمیو چادم پرشم پربدیے یتہ پرورتی سمرتہ پرانی صادقس چھو یتھ کن سنسار سنگ تیاگ کرن چھو یتھے کن چھو اسنگتائی کے سنگ تیاگ کرن یتھ کن سنسار سنگ تیاگ سنسار سیت چھن تھو نٹے چھن آسکتی تیتھے کن چھ اسنگتا گو ان آسکتی تمک سنگ تیاگ کرن کہ اسنگ گسن پتہ تادکس مز کہ بس اسنگ یہ سوکشم اہم باو تسن تمس شرناگت روزن بھگوان شرناگت بخت بن شرناگت بخت زباو اخ بس بھگوان سند تو بھگوان چھ میون یہ دونونی مز کہ بس بھگوان سن تو بھگوان چھ میون یہ باو زیادہ اتم کارن چھ کہ بھگوان چھ میون تو میانہ خاطر امہ باوس مز
پانس خطر بھگوان سن چاہ تھون سادک بھگوان سیت پانی من چاہی کریں پرنتو کہ بشس بھگوان سندی واسطوک جتیان تھون پرت سات پرپدیہک عرض چھ کہ بشس شرن سے ہی بھگوان इसलिए भगवान बासन वन बु शरण यह भावना कि अस पजि परमात्म शरण गसुन इस अर्सी संसारस रचयिता इस अर्सी सता सूपूर्ति दिवन प्रेरणा दिवन यत प्रवृत्ति प्रसृत पुराण इसलिए परमात्मा सुन अनिश आसने के सथ जीव वास्तव में सदा परमात्मा सुन आश्रय रटन तेमस परमात्मा सत विमुख गसन पत सु बूल सा नाशवान संसार आश्रय रटन उस टिकन वोल तो सह दुख प्राप्त करान इसलिए साधकस पजि कि परमात्मा सत पुन वास्तविक संबंध पहचान कर तमिस शरण गसुन सुई छु बाव यत शलूकस मंस यो सूर्यम शलूक पत्र छो पुंचिमस मंस क्या छु भगवान वनन कृष्णम वंदे जगत